پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ 9 دسمبرُک أزیُک دۄہ چھُ عالمی سطحس پٮ۪ٹھ نسل کُشی ہٕنٛدِس سنگین جُرمس خلاف تہٕ اَمہِ سۭتۍ مُتٲثر لوٗکن ہٕنٛز یاد تہٕ تِہنٛدِ وقار حوالہٕ مناونہٕ یِوان۔ اقوام متحدہ کہِ زیر اہتمام یہِ عالمی دۄہ مناونُک مُدعا تہٕ مقصد چھُ نسل کُشی ہِوِس انسٲنیت سوز جُرمس روٚٹ کرنس سۭتۍ سۭتۍ تِمن مُتٲثر لوٗکن سۭتۍ اظہارِ یکجہتی تہِ کرُن آسان، یِم نسلی، گروہی، لسٲنی یا مذہبی تعصبہٕ کِس بُنیٲدس پٮ۪ٹھ اجتمٲعی نسل کُشی ہٕنٛدۍ شکار سپدان چھِ۔ بھارت چھُ أزکِس جدید دورس منٛز تہِ تِمن مُلکن منٛز سرِ فہرست تھاوُن لایق، ییٚتہِ مذہبی اقلیتہٕ، خاص کر مُسلمان، حکوٗمتٕچہِ سرپرستی منٛز منصوٗبہٕ بند پلاننگ تحت ظلم و تشدد، قتل و غارت گری کِنۍ منظم نسل کُشی ہٕنٛدۍ شکار بناونہٕ یِوان چھِ۔ بھارتس منٛز مسلم کُش فساداتن ہٕنٛز ہرگاہ سٮ۪ٹھاہ پرٛٲنۍ تہٕ زیٖٹھ تٲریٖخ چھِ، تاہم نریندر مودی سٕنٛزِ قیادتس منٛز بی جے پی کہِ برسر اقتدار یِنہٕ پتہٕ آر ایس ایس کِس ہندو مذہبی تہٕ نسلی بالادستی ہٕنٛدِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ ییٚتہِ پوٗرٕ بھارتس منٛز مُسلمانن ہجومی تشدد کہِ ذٔریعہٕ قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونہٕ باپتھ ہند انتہا پسندن کھُلہٕ ڈیٖل دِنہٕ آیہِ۔ تتہِ آیہِ ہندٮ۪ن ہٕنٛدٮ۪ن بڑٮ۪ن بڑٮ۪ن اجتماعات، جلسن، جلوسن تہٕ کانفرنسن دوران بی جے پی تہٕ مابٲقی ہند انتہا پسند لیڈرن ہٕنٛدِ طرفہٕ بھارتس منٛز مُسلمان اجتمٲعی نسل کُشی ہٕنٛدۍ شکار بناونٕکۍ مطالبہٕ تہِ کرنہٕ۔ امریکہس منٛز قٲیِم جینوسائیڈ واچن چھِ یہِ گۄڈے ژینوٕنۍ دِژمٕژ زِ نریندر مودی حکوٗمت چھِ بھارتس سۭتۍ سۭتۍ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز تہِ مُسلمانن ہٕنٛزِ نسل کُشی ہٕنٛز بٔڑِس پیمانس پٮ۪ٹھ تیٲری کران۔ جینوسائیڈ واچٕکۍ بٲنی گریگوری سٹینٹن سُنٛد ونُن چھُ زِ بھارتٕکہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام پتہٕ چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن مُسلمانن ہٕنٛزِ منظم نسل کُشی ہُنٛد خطرٕ بڑنہِ لوٚگمُت۔ بھارتی قٲبض فوجس کٲشرٮ۪ن ہٕنٛزِ نسل کُشی باپتھ ییٚتہِ گۄڈے Armed Forces Special Power Act کِنۍ حد روٚس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، تتہِ چھُ بھارتُک قٲبض فوج وۄنۍ کٲشرٮ۪ن ہیٖلن بہانن تحت قتل و غارت گری ہُنٛد نشانہٕ بنٲوِتھ کٲشرٮ۪ن مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کران۔ عالمی برادری پزِ آز نسل کُشی خلاف عالمی دۄہس پٮ۪ٹھ بھارتہٕ کٮ۪ن نسل کُشی ہٕنٛدٮ۪ن یچھ اقداماتن ہُنٛد نوٹس ہٮ۪تھ بھارتس خلاف سخت اقدامات کرٕنۍ۔